نحمده ونصلي على رسول الكريم ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن محمدا عبده ورسوله مطالع قرآن کے ساتھ سلسلہ پروگرامز میں چھ از سورہ المائدہ آیت نمبر 54 پیٹھ آیت نمبر 63 استان مطالعہ کران اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم یا ایہا الذین آمنوا اے ایمان والے من یرتد منکم عن دینہ یس تہ مز دین نش منحرف سپدی یا مرتد سپدی فسوف یأتی اللہ بقوم بس تتھ صورتس مز اللہ تعالیٰ بیس أکس قومس یحبہم یمن زن سہ محبت آس کران و یحبون تو تم تسن تمس سی محبت کران عدلۃ علی المؤمنین آسن تم مومنن پہ نرم تو مہربان عزت علی الکافرین تو کافرن خاطر آسن سخت یجاہدون فی سبیل اللہ اللہ تعالیٰ سن وات مز آسن تم جد جہد کرن ول ولا یخافون لومت لائم بے آسن تم ملامت کرن والن ہند ملامت سے کان خوف محسوس کران ذالک فضل اللہ یہ اللہ تعالیٰ سن فضل کرن یؤتیہ من یشاء سو یمس یسان چھ چھ عطا کرن واللہ واسع علیم بے چھ اللہ تعالیٰ سٹھا وسعت وول تو علم وول انما ولیکم اللہ پز پاٹ چھ اللہ تعالیٰ تہند دوست و رسول بیٚیہِ تٔمۍ سُنٛد رسول صلی اللہ علیہ وسلم والذین آمنوا بیٚیہِ تِم لُکھ یِمو زَن ایمان اوٚن یقیمون الصلاۃ یِم زَن نماز قٲیِم تھاوَن وٲلۍ چھِ و یؤتون الزکات بیٚیہِ زکات ادا کَرَن وٲلۍ و ہُم راکعون بیٚیہِ چھِ تٔمسٕے یعنی اللہ تعالیٰ سٕے کُن تِم جُکَن وٲلۍ یا خُشوٗ خُزوٗک وَرتاوَن وٲلۍ و من یتول اللہ و رسولہ وۄنۍ یُس تہِ دوست بَنایو اللہ تعالیٰ ہَس بیٚیہِ تٔمۍ سٕنٛدِس رسول صلی اللہ علیہ وسلمَس والذین آمنوا بیٚیہِ تِمَن لُکَن یِمو زَن ایمان اوٚن فین حزب اللہ بَس تَتھ صورتَس منٛز پٔزۍ پٲٹھۍ چھُ اللہ تعالیٰ سٕنٛزٕے جماعت ہُم الغالبون یِم زَن غالب سَپدَن وٲلۍ چھِ یا ایہا الذین آمنوا اے ایمان والیو لا تتخذوا ما بَنٲیِکھ تُہۍ تِم اللہ دیٖن تخزو دیٖنَکُم یِمو زَن بَنومُت چھُ تُہُنٛد دیٖن یا یِم زَن بَناوان چھِ تُہٕنٛدِس دیٖنَس حُزوٗ وَلہ اللہ اَسُن تہٕ گِنٛدُن مِن اللہ دیٖن اوت الکِتاب چاہے تِم اہلِ کِتابو منٛز چھِ مِن قبلِکُم یِمَن زَن تۄہہِ برونٛٹھ ٲس آمٕژ کِتاب عطا کَرنہٕ وَل کُفار یا کُفارو منٛزٕ اولیا پَنُن دوست وَتَقُ اللہ بیٚیہِ کھوٗژِو اللہ تعالیٰ سٕے اِن کُن تہٕ مومِنیٖن اگر زَن تُہۍ چھِو ایٖمان اَنَن وٲلۍ وَعدا نادے تُم اِل صلاح بیٚیہِ ییٚمہِ ساتہٕ زَن تُہۍ پُکاران چھِو نمازِ کُن یا آواز دِوان چھِو نمازِ کُن یہِ تخزوٗ ہا حُضوٗ وَم وَلہ عِبا تِم چھِ اَتھ تُہٕنٛزِ پُکار یعنی تُہٕنٛدِ اَذان تہِ بَناوان اَسُن تہٕ گِنٛدُن ذالک بِأَنَّهُمْ یہِ چھُ اَمہِ سبب تِکیٛازِ یِم چھِ قَوْمُ لَا یَعْقِلُونَ تِم لُکھ یِم نہٕ عقلہِ کٲم ہٮ۪نہٕ وٲلۍ چھِ کُل اے رسول صلی اللہ علیہ وسلم فرمٲیِو تُہۍ یِمَن یا اہل الکِتاب اے اہل کِتاب حل تنقیٖمُن مِنا کیٛاہ تۄہہِ چھا اَسہِ سۭتۍ ضِد تہٕ عداوت اَمہِ وجہ کِنۍ اِلا اَن آمن عبدُاللہ صرف اَمہِ وجہ کہِ تِکیٛازِ اَسہِ چھُ ایٖمان اوٚنمُت اللہ تعالیٰ ہَس پٮ۪ٹھ وَما اُنزِلا اِلینا بیٚیہِ تَتھ پٮ۪ٹھٕے کینٛژاہ نٲزِل سَپُد اَسہِ کُن وَما اُنزِلا مِن قبل بیٚیہِ تَتھ پٮ۪ٹھٕے کینٛژاہ اَمہِ برونٛٹھ نٲزِل سَپدیومُت چھُ وَ اَنہٕ اَکثر خوٗم فاسِقوٗن پٔزۍ پٲٹھۍ چھِ بیٚیہِ تۄہہِ منٛز اَکثر نافرمانٕے کُل اے رسول صلی اللہ علیہ وسلم تُہۍ فرمٲیِو یِمَن حل اُن بیوکُم کیٛاہ وَنو بہٕ تۄہہِ یا کَرو بہٕ تۄہہِ تُہۍ باخبر بہِ شرمِن ذالِک یُس زَن اَمہِ کھۄتہٕ تہِ بَدتر چھُ مَسوٗبَتَن عِنٛد اللہ اَنجام لِحاظ اللہ تعالیٰ ہَس نِش مَل لعنہُ اللہ سُہ گوٚو سُہ ییٚمِس پٮ۪ٹھ اللہ تعالیٰ ہَن لعنت کٔر و غضب علی بیٚیہِ یِمَن پٮ۪ٹھ اللہ تعالیٰ ہَن غضب کوٚر و جعل منہم القردۃ والخنازیر بیٚیہِ یِمو منٛزٕ تٔمی اللہ تعالیٰ ہَنٕے بَنٲو کینٛہہ پٔنٛزۍ کینٛہہ بَنٲوِن یا خنزیٖر و عبد طاغوٗت بیٚیہِ طاغوٗت یعنی شیطان سٕنٛدی بَندٕ اولائک شرُ مکانا یِمَے چھِ مقام لِحاظ تہِ بَدتر و عدل عن سوائے سبیٖل بیٚیہِ چھِ سٔزِ وَتہِ نِش تِم بَٹکیمٕتۍ و عدا جا اوکُم بیٚیہِ یِہُنٛد حال چھُ ییٚمہِ ساتہٕ تِم تۄہہِ کُن یِوان چھِ قالوٗ آمنا وَنان چھِ یِم اَسہِ اوٚن ایٖمان وقت دخلوٗ بِالکُفر ییٚلہِ زَن حقیٖقت چھِ کہِ یِم یِوان تہِ چھِ تُہٕنٛزَن مجلِسَن منٛز یِم کُفری ہٮ۪تھ وَہُم قد خرجو بِہی تہٕ نیران تہِ چھِ تُہٕنٛزَن مجلِسَن منٛز کُفری ہٮ۪تھ وَللہُ عالم بیٚیہِ چھُ اللہ تعالیٰ زَنان بِما کانوٗ یَختوٗمون یہِ کینٛژھا یِم پَنٕنٮ۪ن دِلَن منٛز چھُپاوان چھِ و ترا کثیٖر مِنہُم بیٚیہِ وٕچھوُکھ تُہۍ یِمو منٛز اَکثر یُس ساروی اوٚن فِل اِتھمہِ وَل اُدوان یِم زَن دَو دَو چھِ آسان کَران دور دوٗپ آسان چھِ کَران گۄناہ تہٕ بیٚیہِ زیادٕ تہِ تہٕ سرکٔشی منٛزٕے و عقلہِ ہِمو سُہ بیٚیہِ حرام کھٮ۪نَس منٛزٕے
labisa ma kanu yamal kota burch imzani kartut karansi amal yinche lam la yanha hum rabani yuna wal ahbar kyaz chini ma rukawan ya mana karan panin ulama to be mashayikh an qawlihim al ithmi at apuz wan nasbet wa aklihim al suhbe yindat at haram kori pet labisa ma kan kanu yasna'un to kota bur kartut chin anjam dewan sadaqallahu al azim yusiman ayatun mane sura al maida ken to ma karwis koshish man ayatun mane to mafhum zanmich gant chi ma bayan kan ayat number 52 ya ayyuhal ladina amanu ay iman walu may yartad minkum an dini yust tahi maz din nish murtad sabd munharif sabd ya din nish wapas pher kufra shirkas ilhadas kun fa safa yati allah biqamin yuhibbuhum wa yuhibbuna to an qareeb an dil alatra zarur an alatra til tuhdi bal ikis tithis qomus wujudas mans timan insanan timan afradan wujudas mans yiman sut allah taala tyas muhabbat taatinar vartavan to tim ti asan allah taala si man mahbub samjan wa adillatin al mu'minin asan tim mu'minan per sara shafaqat wal naram khot be meherban wa izzatin ala al kafirin the kafirin per tasan sara sakat jan یعنی یہ اتنس چھو یہ حقیقت یہاں بیان کرنے کہ یہ ساتھ اک شخص ایمان انا چھو اللہ تعالیٰ سے پیٹھ یہ چھو زانن یہ چھو درسل سے نہ اللہ تعالیٰ سے پیٹھ نہ تمسیس رسول صلی اللہ علیہ وسلم یا باقی مومنن پیٹھ کا احسان کران ایمان اس وقت چھو پنے بجائی خطر یعنی یا دنیا اس میں چھو اللہ تعالیٰ انسان وجود اس میں زنن یہ کائنات وجود اس میں زنن تم پر یہ زمین تو یہ سہولیات زندگی ہی فراہم کرمیت اللہ تعالیٰ ہیں تو ایم پتہ زین پیٹھ بالغ سپدنس تام بلوغت پیٹھ پتہ بزرس تام چھ اللہ تعالیٰ سن طرف تمس اکس انسانس ہر کانہہ چیز فراہم گھان یعنی کھین چین تہ زندگی ہند دستور تہ زندگی ہند طریقہ تہ زندگی گزارنک آرام دہ انداز تو اتھ سی چھ اللہ تعالیٰ ہن احسان کورمت اکس انسانس پیٹھ کہ تم چھ گوڈ انسان سنس پنس اندر کن اندرونس من تہ حق پہچانک حق زانک اک جذبہ ادا کرم جو ضمیر ونان یو زن اکس انسانس نیکین پہ ابھاران نیکین پہ پان سی تسکین تو تسلی دان برین پہ اندرونی طور ٹوکان تہ یہ زن یہ احساس کہ انسان اللہ تعالیٰ ودیت کورمت یتن قرآن شفی ونان اللہ تعالیٰ کور انسان پد تمہ پتہ کورن امس مزہ ماد پہ اندرونی طور تمہ پتہ یوت یوت اندرونی طور بخشن سی صلاحیت بلکہ بیرونی طور تہ کورن اکس انسان سند کھین چین لباس پلو پوشاک مکان روزن کس سہولیت ست ست کورنس ہدایت خطر نیو کامیابی تو کامرانی ہز وت کرنس بیرونی طور تہ یا تمس پہ عیا یا ظاہر تو تمہ پتہ سو وت بنو سہل یعنی پنہ طرف انبیاء یم زن انسانن مز پد سپد تمن انبیاء پر وحی الہام یا کتاب آئی سوزن یمو زن حقس تو باطلس بالکل فرق کر تمہ پتہ باطل وت شیطان تو ابلیس سنز وتی ہند انجام نش تہ کورک اک انسان خبردار تو تمہ پتہ نیکی ہز وت ایمانس وت اختیار کرنس مز کم کامیابی مزمر یم تہ سپد عیان اللہ تعالیٰ سند طرف تم سن انبیاء ہند ذریعہ وقتن فوقتن تعلیماتن یا تم سن رسول ہند ذریعہ سپد عیام امہ پتہ یس و اک شخص وت پکان تو امہ پتہ سہ شرکچ کفر الحاد چہ وتہ ٹھوکر دان شیطینیتس لت دان تمہ پتہ صراط المستقیم یا ایمانس وت اختیار کران تم مطلب گو یس زن شیطان سنز وت سہ جہنمس کن پکنان سہ بربادی کن پکنان اگر ان تت لت دس تو امہ پتہ اللہ تعالیٰ نی زن تمس پہ ظاہر کر واضح کر پیغمبرن ذریعہ کتابن ہند ذریعہ انبیاء اولیاء ہند ذریعہ نیکوکار ہند ذریعہ تو پنہ ضمیر چہ آواز ہند مطابق تہ جنت وت کرم اختیار تمہ پہ ات پہ پکان گو تم مطلب یہ پکان کامیابی ابدی کامیابی جنتس کن تو یت مز تم ناکامی چھ بلکہ سرخ روئی یا دنیاس مز عزت چھ تو آخرتس مز ابدی آرام آسائش میسر سپدی اس لیے یم سات یہ انسان یہ وت اختیار کران چھ نیکی ہنز یہ احسان اس درسل احسان امس پانس پہ کہ جہنم نش بچو ون پن پان تو جنت خطر کرن پن پن حقدار اس لیے یہ خیال کرن کہ اگر میں ایمان ہوں یہ تھو ذرا احسان کنس پہ چاہے خدایس پہ چاہے نبین پہ نوز مل یا باقی مومنن پہ یہ اک صرف سطحی اک نظریہ اس زن اکس انسان سندس حقیقت ست میل کھیوان چھ انسان سن ضمیر چن تمن کاوشن تو احساسات ست میل کھیوان چھ کی تہ یہ نس تھی یہ ون اے ایمان والو وہ اگر تہ مز کا مرتد سپدے دین نش منحرف سپدے
تو یادم قرآن شریف باقین ون جان ون جو ومن یان قلیب علی عقبی فلن یدر اللہ شیعا ون یوس اللہ ترہ سنس وائتنس منحرف سبود جان تیچ وات مسترد کرد جہنم جو ات اختیار کرن تم کیا تم کر سکر پانن عقبت برباد تم میسی پانی بچاوش فکر کرن تم کر پانن عقبت اس لیے گیتن سمان ون یا یو اللہ دین آمنا من یارتا دم ینکم عن دینی ہی پس اے ایمان والے یوس تم دینیس منحرف سب دی مرتد سب دی منحرف سب دی مالا پس پشت رائب جان تیچ تی ایمان چی بات تم پت ارتداد چی الحاد چی شرک چی کفر چی اختیار کری تم سید اللہ تعالی سن کان بگڑی نہیں کہتے اللہ تعالی سن عظمت تس تم سن قدرت تس گشت کان فرق کہیں تی بلکہ تم پت اس احکم الحاکمین پر رب العالمین تو خالی کوئی کلی شائع چھو تم پت اس تو یوس اے ایمان والے اگر تحمز یوس تحمز مرتد سب دی دین نیش فسفا یاتی اللہ بی قومی یو حب گوم تو اللہ تعالی کرتا صورت اس میں ہے کہ اگر تو سب دیو تو اللہ تعالی ان بیس قوم اس بیس جمعات یہ من سیزن سو محبت آئیس تھاوان تو تیم آسن اللہ تعالی سے محبت تھاوان یعنی تیلی بیاغ جماعت یزن ایمان اس لبیک کری ایمان اس بات اختیار کر ارتداد اس لات دینی دی شیطان اس جو وقت نیش منحرف سب دی ایمان اس بات اختیار کری تو تیم آسن یہ بون اللہ تعالی سید محبت تھاوان اللہ تعالی اس تیم ان سید محبت تھاوان عدلت علی المؤمنین تیم آسن مومنن ہن کتر نرم کھو نرم دل شفقت ویل محبت کرن ویل تو اس آسن اعزت علی الكافرین تو کافرن کتر آسن سخت جان تو سٹھا یادر ہوں سی سات پہ لائی ہوئی دیوار یعنی تم آسن منکرن منکرن حقن خلاف آسن تم مضبوط سے مضبوط مگر مومنن ہن خطر آسن پن اہل ایمان بائن ہن خطر آسن تم نرم دل تو یہ ایمان ایمان یہ سن تم آسن یو جہاد فی سبیل اللہ اللہ تعالی سن وائت مز آسن جد و جہاد محنت مشقت کرن ول تی ام پت ولا یخافون لومت لائم تم پت آسن تم ملامت کرن والن ہند ملامت ست خوف کھیوان کہ تم ست آسن تم دین نش منحرف سپدان کہ بلکہ آسن تم بلا خوف خطر ایمانس پہ قائم روزت پنہ ابدی کامیابی ہن وت کن گامزن یس زن مومن سن پہچان چھ ذالک فضل اللہ یہ اللہ تعالی سن فضل یوتیہ من یشا سہ عطا کران پنہ بند من یمس یسان چھ واللہ واسع علیم تک اللہ تعالی چھ وسعت وول تو بیس تھی سی علم وول تو سہ رہنمائی کران ام علم کس بنیاد پہ تمن یم زن امہ ہدایت چھ وت طلبگار آن من کفر شرکت شیطانیت طاغوت وت لت دت تم پہ ایمان وت اختیار کران تو یہ اک اہم کت ذہنس پہ اکس مومنس ہر وقت تھون کہ ایمان چی وت اختیار کرت تمس پانس پہ احسان پنہ بجائی خطر سہ اختیار کران یتنس مومن ہن صفت آمت بیان کرنے کہ مومن گئی تم یم زن مومن باقی مومن ہند خطر آسن نرم دل مہربان تو شفقت ول تو یم سات حق باطلک مرک آس تم سات آسن سخت جان یت مند اقبال اس پنہ شاعری من فرماون کہ ہو ہلکے یاراں تو بریشم کی طرح نرم رزم حق و باطل ہو تو فولاد ہے مومن یعنی یم ہو ہلکے یار ام سات پن مجلس محفل آسان پن احباب سی تم سات بریش ریشم پہ نرم یعنی ایز سافٹ ایز سلک تو اد برعکس یہ ہو رزم حق و باطل ہو تو فولاد ہے مومن ام سات حقس باطلس ٹکراؤ چھ تم سات یہ مومن یہ نرم مومن چھان فولاد بنیومت سی سا پلا ہوئی دیوار بنیومت یا بیس اکس غزلس من تم مشہور من غزلس من فرمان یت من تم فرمان ہر لحظہ ہے مومن کی نئی شان نئی آن گفتار میں کردار میں اللہ کی برحان غفاری و کہاری و قدوسی و جبروت یہ چار عناصر ہوں تو بنتا ہے مسلمان ات سٹی فرما ات غزل میں ہمسائے جبریل امی بندے خاکی ہمسائے جبریل امی بندے خاکی ہے اس کا نشیمن نہ بخارا نہ بدخشاں یہ راز کسی کو نہیں معلوم کہ مومن قاری نظر آتا ہے حقیقت میں ہے قرآن تم پہ یہ سی واٹ کمی قرآن شریف کی آیت سات متاثر گھت یہ شعر تمو فرمت یہ راز کسی کو نہیں معلوم کہ مومن قاری نظر آتا ہے حقیقت میں ہے قرآن جس سے جگر لالا میں ٹھنڈک ہو وہ شبنم جس سے جگر لالا میں جگر لالا لالا مطلب گو ٹولپ فلاور یہ دنیا میں ساری کھت نازک ترین پوش جس سے جگر لالا میں ٹھنڈک ہو وہ شبنم دریاؤں کے دل جس سے دہل جائیں وہ طوفان یعنی مومن چھ اک طرف تیوتہ نرم کھوت یت مت یم سی زن اکس ٹولپ فلاورس تہ گلے لالس تہ شبن پہ ٹھنڈک محسوس گسان یوتہ ٹھنڈک مومن سی جس سے جگر لالا میں ٹھنڈک ہو شبنم یعنی مومن سن اک پہلو زندگی ہند یہ
کہ ہو جس سے جگر لالہ میں ٹھنڈک ہو شبن مگر دریاؤں کے دل جس سے دہل جائیں وہ طوفان یم سے دریا تو سمندر رکت گسن تو اللہ رزق ہے صاحب سچ مومن سے زندگی کا پہلو یہ جو نیت نس قران سے بیان کر اذلتن علی المؤمنین یم مومن کم یم مومن خطر سن نرم و اعزتن علی الکافرین کافرین خطر سخت جا مضبوط تک دیوار ایک پٹھن یعنی تت نس کمپرومائز کہتے ہیں ایمان کے معاملے میں کہتے تو یہ چھ سانی خطر بڑ اہم مثال تمہیں پتہ اللہ تعالیٰ سن عظمت پانس پہ شکر اللہ تعالیٰ سن کرن تو تم اگر ایمان کے دولت سے مالا مال کر نت اللہ تعالیٰ چھن سون محتاج سہ گنی تمس چھن سن محتاج ہر کان بند ہر کان مخلوق تمس کو محتاج اگر منحرف تہ سپدی تو ایمان والے تم پتہ تم گھس مرت تم سے کرو پن عاقبت برباد تو اللہ تعالیٰ ہے بیس قوم بیس نسل بیس جماعت بیس سپیشی انت یا دنیا میں زن تہند کھت بہتر آمانس من تم پہ تم تم خسائل تم خصوصیات زن اکس ایماندار گھن آن ام پہ ون انما ولیکم اللہ و رسول پز پہ اے مومن تہند دوست اللہ تعالیٰ و رسول بیت تم سند رسول صلی اللہ علیہ وسلم ول دین آمن بیت تم لوگ ایمان اونمت اللہ دین یقین صلاح یم زن نماز قائم تھون ول ویوتن زکا بیم زن زکات دن ول وحم راکی اون بیش تم تمس خدا کن جکن ول تو خوشو تو خزو ورتا ول یہ تر آیت سے تعلق تھو رات کس مز پور کہ یا اللہ دین آمن لا تخذ الیہود و النصارى اولیاء بعضم اولیاء بعض وَمَن يَتَوَلَّ مِنكُم فَإِنَّهُ مِنْهُمْ اے ایمان والے ما بنو تو یہود تو نصارا تو دشمن دین پن دوست تم اک سن دوست ویس تم دوست بنائے تہ من سہ تم مز تیل تمس تمس برادری محبت شفقت تو ہم خیالات ہم آہنگی تمن ست یت نس امچ وضاحت کر پز پہ مومن تہند دوست ہکن دشمن دین بنت یہ من تہس خدا ست محبت آس یہ من تہس رسول اکرم صلی اللہ علیہ وسلم سی محبت آس یمس تہند بزرگن تو نیکوکان تو تہند رہبرن تو رہنما پہ یقین تو ایمان آس تم کت ہن تہند دوست بنت سہ سطحی تو سرسری دنیاوی یارز صرف تجارتی کاربار یا پنہ مطلب آز ابن الوقت تو موقع پرستی ہز یارز ان نما ولیکم اللہ تہند حقیقی دوست اللہ تعالیٰ اس زن تہند کار ساز و رسول تم سند رسول صلی اللہ علیہ وسلم زن محبت شفقت پار پھیلو تہ پہ اس تہ جنت وتھان یمس زن دل جن زندگی ہند تمنت عرض اس کہ تمام عالمی انسانیت گھر جہنم کے عذاب نش بچت جنت وت اختیار کر سہ تہند ہم نوا دوست تو یا مطلب تم تو ول دن آمن بیٚیہِ تِم چھِ تُہٕنٛدۍ دوست یِمو تُہُنٛد ایمان اوٚن تِم کَم گٔے سُہ ایمانٕکۍ دعوا دار نہٕ کیٚنٛہہ تہِ اللہ دیٖن یُکُے مِنَ صلاح یِم زَن نماز قٲیِم کَرَن وٲلۍ چھِ وۄنۍ یوٗتُن زکات بیٚیہِ زکات دِنہٕ وٲلۍ وَہُم راکی اوٚن بیٚیہِ یِم زَن تٔمۍسٕے برٛونٛٹھ کَنہِ جُکَن وٲلۍ چھِ تٔمۍسٕے برٛونٛٹھ کَنہِ خُزوٗ سان تہٕ خوشوٗ سان سُے تہِ کَرَن وٲلۍ چھِ یا جُکَن وٲلۍ چھِ وۄنۍ یَتہٕ وَلہٕ اللہ و رسولہ وۄنۍ یُس زَن پٔزۍ پٲٹھۍ باقٕے دُشمنی دیٖنَن مُخالِف عناصرَن سۭتۍ نِش مُنحرِف سَپدِتھ دوست بَنٲیِو اللہ تعالیٰ ہَس و رسولہ بیٚیہِ تٔمۍ سٕنٛدِس رسول صلی اللہ علیہ وسلمَس وَلہٕ دِن آمُن بیٚیہِ اہل ایمانَن فَنہِ حِزب اللہ ہُم الغالِب وون پَتہٕ سُہ زٲنِن کہِ پٔزۍ پٲٹھۍ چھِ اللہ تعالیٰ سٕنٛزٕے جماعت غالِب سَپدَن وٲلۍ تہٕ کامیاب تہٕ کامران یعنی تُہۍ چھِوا پنٛنہِ زِندگی ہِنٛزِ کامیٲبی خٲطرٕ کَران دوستی دٔچھِنۍ تہٕ کھووُر پَنُن مومِن بٲے نظر انداز کٔرِتھ نہ زٲنِو تیٚلہِ ہیٚکِو نہٕ تُہۍ کامیاب سَپدِتھ یُس دوست بَنٲیِو اللہ تعالیٰ ہَس بیٚیہِ تٔمۍ سٕنٛز رسول صلی اللہ علیہ وسلم بیٚیہِ اہل ایمانَن پَتہٕ سُہ زٲنِو فَنہِ حِزب اللہ ہُم الغالِبون کہِ پٔزۍ پٲٹھۍ چھِ اللہ تعالیٰ سٕنٛزٕے جماعت کامیاب تہٕ کامران سپدن واجن امہِ پتہٕ چھُ یِوان وَنہٕ یا اللہ دیٖن آمُن اے ایمان والیو لتہٕ تخیٖز الدیٖن تخذو دیٖنکُم حُزمہ وَلّہ یا اللہ دیٖن آمُن اے ایمان والیو لتہٕ تخیٖزو ما رٔٹِوُکھ تُہۍ ما بنٲیوُکھ تُہۍ اللہ دیٖن تِم لُکھ یہِ تخذو دیٖنکُم یِمو زَن بنومُت چھُ تُہُنٛد دیٖن یا یِم زَن بَناوان چھِ تُہُنٛد زَن حُزوٗم و لایِوا گِنٛدُن یا ٹھٹھٕ تہٕ مَزاق یا ہنسی تہٕ بیٚیہِ کھیل تہٕ تَماشہِ منٛز وَنُن چھُ مِن اللہ دِنہٕ اوٚتُل کِتاب چاہے تِم اہلہِ کِتابو منٛز تہِ مِن قبلِکُے یِمَن تۄہہِ برونٛٹھ کِتاب ٲس آمٕژ دِنہٕ وَل کُفار یا کُفار مُنکِرن حقہٕ منٛز اولیا ما بَنٲوِکھ تُہۍ یِم دوست یعنی اے اِم اہلہِ ایمان اے ایمان والیو تُہۍ ما بَنٲوِکھ تِم اِنسان پَنٕنۍ دوست چاہے تِم اہلہِ کِتابو منٛز تہِ یا مُنکِرن حقہٕ منٛز تہِ یِم زَن تُہٕنٛدِس دیٖنَس ہنسی تہٕ مزاقہ بَناوان چھِ تہٕ تَمہِ پَتہٕ اَسُنا بَناوان چھِ گِنٛدنا بَناوان چھِ یعنی تِم چھِ تُہٕنٛدِس دیٖنَس کھیل تَماشا سَمجھان تَتھ پٮ۪ٹھ چھِنہٕ ایمان اَنان بٔلکہِ تۄہہِ سۭتۍ یِتھ منٛز أسۍ وٕچھان چھِ یہِ چھُ سانہِ خٲطرٕ چھِ چشم کُشا
ییٚمہِ ساتہٕ أسۍ دوستی ہُنٛد اَتھٕ تِمَن کُن پھہلاوان چھِ یا دُنہیٖکٮ۪ن معاملاتَن منٛز، تِجارتَس منٛز، کاربارَس منٛز، دُنہیٖکٮ۪ن معاملاتَن منٛز یِمَن نہٕ سٲنِس دیٖنَس منٛز یقیٖن چھُ، یِم زَن سٲنِس دیٖنَس ٹھٹھ تہِ کَران چھِ، مَزاق چھِ آسان کَران، تہٕ تَمہِ پَتہٕ نہ نِوان اَتھ منٛز چھُ مُراد یہِ تہِ کہِ تِمَن مجلِسَن منٛز شموٗلیت کَرٕنۍ. دوستی کیٛاہ گوٚو؟ دوستی گوٚو یِم زَن پَنٕنۍ دوست آسان تِمَن مجلِس، ییٚتٮ۪ن نوز بِللہ یِم زَن شرابَن تہٕ یا کَلچرَل پرٛوگرامَن ہِنٛز دوستی یُس زَن آسہِ، ییٚتہِ زَن اُریانی تہٕ برٛہنگی آسہِ، ییٚتہِ زَن اخلاقیاتُک جِنازٕ آسہِ یِوان کَڑنہٕ، تہٕ ییٚمِس ییٚتہِ زَن بِلکُل آسَن تِم کھیل تہٕ تَماشہٕ یِوان کَرنہٕ یِم زَن بُنیٲدی اِسلٲمی اقدارَن تہٕ اخلاقَس خِلاف آسَن. تُہۍ چھِو وَتہِ مہ بَنٲیِکھ تِم پَنٕنۍ دوست یِمو زَن یِم زَن بَناوان چھِ تُہٕنٛدِس دیٖنَس اَسنا گِنٛدنا تہٕ گِنٛدُن لایِبا کھیل تَماشا بَناوان چھِ، چاہے تِم اہلہِ کِتابو منٛز یا کُفوارا منٛز چھِ. وَتَقُ اللہ، بیٚیہِ کھوٗژِو اللہ تعالیٰ سٕے، اِن کُن تہٕ مُؤمِنِن، اگر زَن تُہۍ واقعی ایٖمان وٲلۍ چھِو، یعنی اَمہِ نِش کٔرِو پَرہیز. یِم چیٖز مہ تھٲیِو. آز چھِ أسۍ وٕچھان کۭتیٛاہ چھِ أسۍ اَمہِ اَسہِ منٛز اَمہِ قٕسمہٕ تہِ یِمو زَن ایٖمانُک دعوہ دار چھُ سٲنۍ پٲٹھۍ آسان تِم، تہٕ اَمہِ پَتہٕ تِمَن مجالِسَن، تِمَن جایَن، تِمَن محفِلَن منٛز ییٚتہِ زَن اِسلامی اخلاقَس، اقدارَن تہٕ تعلیٖماتَن ہُنٛد یِوان چھِ نہ نِوان مزاق کَرنہٕ. نہ مزاق مطلب گوٚو أتھۍ منٛز اُریانیت، برٛہنگی، تہٕ تَمہِ پَتہٕ آزادان اِختِلاط تہِ مَردٕ زَن، تہٕ تَمہِ پَتہٕ باقٕے تَمہِ قٕسمٕچ یِم اِنسان زیٚیہِ پٮ۪ٹھ ہیٚکہِ تہِ نہٕ أنِتھ، تَمہِ قٕسمٕکۍ تِم لَو لَب آسَن. یہِ گوٚو نہٕ اللہ تعالیٰ سٕنٛز آیاتَن سٕنٛز مزاق ٹھٹھ کَرُن تہٕ اِنسٲنی اقدار لَتہٕ مۄنٛجہِ کَرٕنۍ، یُس تِمَن سۭتۍ پَنُن ہم نوٲہی تھٲیِو، تِمَن سۭتۍ پَنٕنۍ تعلُقات تھٲیِو، تہٕ مطلب گوٚو سُہ چھُ تِمنٕے ہیوٗ، تٔمِس سۭتۍ خیالَس نہٕ ہم آنٛگی. اِسلیے چھِ اللہ تعالیٰ وَنان اَتھ معاملَس وَتَقُ اللہ، اللہ تعالیٰ ہَس کھوٗژِو، اِن کُن تہٕ مومِنِن، اگر زَن تُہۍ واقعی ایٖمان وٲلۍ چھِو. وَعیٖدا ناد تِم صلح، ییٚمہِ ساتہٕ زَن تُہۍ آواز دِوان چھِو، پُکار کَران چھِو نٮ۪مازِ کُن، یعنی اَذان مُراد چھِ اَذان چھِ دِوان، یہِ تخوا حُضوا لعبا، تِم چھِ اَتھ تہِ سَمجان، تِم چھِ اَتھ تہِ کیٛاہ چھِ تِم بَناوان، ہنسی تہٕ کھیل، یا حُضوا گوٚو اَسُن گِنٛدُن، لعبا گوٚو کھیل، تِم چھِ اَتھ تہِ کھیل تَماشا سَمجان کَتھ اَذانہِ بانٛگہِ زالے کَر بیٚن ہُم قوم اللہ یا عقلوٗن چھِ اَمہِ سبہٕ، تِکیٛازِ یِم چھِنہٕ عقلہِ کٲم ہٮ۪نہٕ وٲلۍ، تِم لُکھ یِمَن نہٕ عقلٕے چھِ، یِم نہٕ عقلہِ کٲم ہٮ۪نہٕ وٲلۍ چھِ. تہٕ ییٚلہِ مزاق کَرُن گوٚو اَکھ چیٖز، اَکھ گوٚو پٔژھ اَسُن، اَمہِ پَتہٕ وَنہٕ ہے وٕچھو وۄنۍ أنِم وٕنکٮ۪تھٕے نِنہٕ أسۍ ییٚمہِ ساتہٕ أسۍ ٲسۍ کھیل تَماشَس تہٕ باقٕے کَلچرَل پرٛوگرامَن تہٕ باقٕے اَسنَس گِنٛدنَس منٛز گٮ۪ونَس، أسۍ چھِنہ اَتھ منٛز شٲمِل ترٛٲوِتھ، یہِ چھُ اہلہِ کِتابَن ہُنٛد تذکرٕ، یہوٗدَن ہُنٛد تذکرٕ. مگر عملی طور اگر أسۍ وٕچھو، سانٮ۪ن گَرَن منٛز خاندرَن خُنٛدرَن منٛز مجلِس چھِ آسان، ہُپٲرۍ چھِ آسان اَذان آسان، یَپٲرۍ چھِ آسان راتَس تہِ گٮ۪وُن چَلان، ننٛگہٕ ناچ آسان، ڈانٕس تہٕ بانٛگڈٕ آسان چھِ چَلان، کَنسٲٹٕس چھِ آسان چَلان. وۄنۍ نَیُس یُس زَن نوٚو سِسٹَم اَسہِ ییٚتہِ دٔریافت ایٖجاد کوٚر پَنٕنۍ یِمَن مجالِسَن منٛز، اَمہِ پَتہٕ اَذان چھِ یِوان، سُہ یُس بوزٲنی کانٛہہ چھُ اَنے سُہ گوٚو نہ تَتھ ٹھٹھٕ کَرُن، اورٕ چھُ یِوان وَننہٕ اللہ اکبر، یورٕ چھِ آسان رومانٹِک سانٛگٕس یِوان گٮ۪ونہٕ، ہُتہِ چھُ آسان پَرنہٕ یِوان اشہدُ اللہ الہ الا اللہ، اللہ تعالیٰ سِوا چھُنہٕ کٕہٕنۍ معبوٗد، بہٕ چھُس اَمہِ کَتھِ ہِنٛز گَوٲہی دِوان، تہٕ یورٕ چھُ آسان اِبلیٖسیت تہٕ شیطٲنیت تہٕ چَرچہِ مَردٕ زَن اِکوَٹ مجلِس منٛز بِہِتھ اَمہِ قٕسمہٕ گٮ۪وُن درٛکُن کَران، تہٕ یہِ گوٚو یہِ تہِ گوٚو ٹھٹھٕ کَرُن. تہٕ ہُم کٲفِر تہٕ مُنکِر تہٕ مُشرِق ٲسی ٹھٹھٕ کَران، تِم ٲسۍ اَسان آسان، تِکیٛازِ یِم زَن تِمَن نٮ۪مازِ پَنٕنۍ عبادتَن کُن بُلاونٕکۍ ذرایع مُختلِف ٲسۍ بَنٲومٕتۍ، یَتھ منٛز زَن آواز دیُن یا کانٛہہ گٮ۪وُن یا باقٕے طٔریٖقہٕ اِستعمال، وٕنکٮ۪نَس تہِ چھِ مُختلِف طٔریٖقہٕ ایٖجاد کٔرمٕتۍ، اِسلامَن تہِ چھُ پَنُن اَکھ سِسٹَم تھوٚمُت نٮ۪مازِ منٛز بُلاونُک، سُہ گوٚو اَذان. تہٕ تَمِچ قۄران چھِ وَنان کہِ وۄنۍ ییٚمہِ ساتہٕ تُہۍ نٮ۪مازِ خٲطرٕ آواز دِوان چھِو، اَذان دِوان چھِو، یہِ تخوا حُضوٗم لاگِبا، تِم چھِ اَتھ تہِ سَمجان ہنسی تہٕ کھیل، تِم چھِ اَتھ تہِ سَمجان زالِکا بیٚن ہُم کَم اللہ یا عقلٕچ، اَمہِ سبہٕ تِکیٛازِ یِم چھِ تِم لُکھ یِم نہٕ یِمَن نہٕ عقلٕے چھِ، یِم نہٕ عقلہِ کٲم ہٮ۪نہٕ وٲلۍ چھِ. نَتہٕ ؤنۍتو اَذان یُس زَن بانٛگ چھِ، اَتھ منٛز کُس چیٖز چھُ ٹھٹھٕ کَرنُک یا گِنٛدنُک؟ بٔلکہِ یہِ چھُ اَکھ تیُتھ اعلیٰ تٔریٖن تہٕ تیوٗتاہ مُنٲسِب تٔریٖن آواز بُلاونٕچ. تہٕ مطلب اگر أسۍ غور کَرو اَتھ متعلق، دِمہٕ بہٕ پَنٕنۍ ظٲہری اَکھ پَنٕنۍ مِثال اَکھ. واریاہ ؤری برونٛٹھ اوسُس بہٕ اَکہِ دۄہ پنٛنہِ ڈاوُن ٹاوُن سرینگرَسٕے منٛز پَکان، تہٕ اورٕ اوس اَکھ صاحِبا میون دوستٕے پَنُن، سُہ اوس أکِس بیٚکِس بیٚیِس ہوٹلَس منٛز ییٚتہِ کٲم کَران، مےٚ وُچھ تٔمِس سۭتۍ اَکھ یوٗروپِیَن شکلہِ تَلے پٮ۪ٹھ مےٚ گژھِ آسُن یوٗروپِیَن اَکھ انٛگریز ییٚمِس أسۍ عام طور وَنان چھِ، سُہ اوس أمِس سۭتۍ پَکان، ییٚمِس بہٕ اوسُس پَکان یورٕ، تہٕ مےٚ کوٚر أمِس دوستَس سۭتۍ بُج خٲر پٲٹھۍ وَر پٲٹھۍ، پَتہٕ پرٛژھمَس یِم کامہِ سۭتۍ، أمۍ ووٚن یِم چھِ مےٚ پَنُن فرٛونٛٹ دوس اَکھ، یہِ چھُ رِچٲڈٕس، ہے یہِ چھُ اِنٛگلینٛڈ پٮ۪ٹھ آمُت سٲنِس ہوٹلَس منٛز ٹھٲرِتھ، وۄنۍ اوس أمِس شوق ڈاوُن ٹاونَس یا شہر وٕچھنُک، تہٕ مےٚ اوٚن پانَس سۭتۍ، مےٚ تہِ کوٚر أمِس سۭتۍ ہٮ۪لو گُڈ اِونِنٛگ ہَو آر یوٗ، تہٕ کوٚر کَتھا باتھا تہٕ مُلاقات. پَتہٕ کوٚر مےٚ أمِس رِکویسٹ، مےٚ ووٚنُس بہٕ چھُس ییٚتہِ، یوٗ ڈونٛٹ مایِنٛڈ لیٹ اَس شِیَر اے کَپ آف ٹی، ژٕ ہٮ۪ککھٕ میون گَرٕ، بہٕ چھُس ییٚتہِ نَسٕے روزان، تہٕ أسۍ
أمۍ کوٚر گۄڈٕ ہیزِٹیٹٕے پَتہٕ دوٚپمَس نہ دِ پرٛابلِم چھَنہٕ کِہیٖنۍ تہٕ أسۍ بیٚہمو تہٕ مۄخصرٕے چھُس بَرٕز کَران اَمہِ پَتہٕ ژاو سُہ میٛٲنِس گَرٕ چھِ أسۍ بِہِتھ اَمہِ پَتہٕ چھِ أسۍ کَتھ کَتھ کَران اورٕ چھُ بہٕ چھُس أمِس کَران کینٛہہ اِخلاقیاتٕچ کَتھ تہٕ دُنیاہٕچ کَتھ تہِ تٔتھۍ منٛز دیٖنٕچ کَتھ تہِ کوٗشِش کَران أمِس تام واتناونٕچ اللہ تعالیٰ کوٚر عنایت أتھۍ منٛز وٕنہِ چھِ أسۍ بِہِتھ تہٕ یَپٲرۍ گٔے اَذان تِکیٛازِ مُسلِم ڈومِنیٹِڈ علاقہٕ چھُ سون سرینگر نیٚبٕرۍ کِنۍ گٔے اَذان ییٚمہِ ساتہٕ اچانک لاوُڈ سپیٖکر چھِ بَڑِ گوٚو اللہ اکبر اللہ اکبر تہٕ یہِ اوس چوٗنٛکہِ اَذان اچانک اَذان شاید اوس نہٕ أمِس اَمہِ قٕسمُک تجرُبہٕ کینٛہہ أمِس میٛٲنِس انٛگریز دوستَس عیٖسایی کرٛسچَن دوستَس تہٕ أمِس گٔے گوٚو وَہمٕے دوٚپُن ہُہ سَمبٕڈ اِز کرٛایِنٛگ سَمبٕڈ اِز شاوٹِنٛگ آوُٹ سایڈ وَٹ اِز دیر اِن پرٛابلِم یعنی کُس نہ چھُ نیٚبرٕ کِنۍ کرٛاکہٕ دِوان شاوُٹ کَران خبر کینٛہہ دٔلیٖل مےٚ ترٛوو مےٚ کوٚر سُمینَس نہ ڈونٛٹ یوٗ وَرٕے یہِ نَسا چھُنہٕ کینٛہہ شاوٹِنٛگ چھَنہٕ کرٛایِنٛگ چھُنہٕ کینٛہہ پرٛابلِم چھَنہٕ کِہیٖنۍ یہِ چھُ دَرسَل یوٗنو یا مےٚ موقعہٕ مےٚ دوٚپ یہِ چھُ مےٚ دوٚپ یہِ چھِ پَتہٕ أسۍ چھِ وِی آر مُسلِمٕز یہِ چھُ مُسلِم ایریا دوٚپُن یہِ آی نو اِتھ مُسلِمٕز ہو وُر چھِ محمد أمۍ بِچارُن سورُے تہٕ مطلب محمد مُسلِم گٔے نہ تِمَے یہِ محمد صلی اللہ علیہ وسلم عبادت کَران چھِ تہٕ مےٚ آو موقعہٕ مےٚ دوٚپمَس ساری فرٛینٛڈ دیٹ اِز ناٹ دَ کیس مُسلمان چھِنہٕ محمد صلی اللہ علیہ سٕنٛز عبادت کَران بٔلکہِ محمد سٕنٛز خۄدایَس عبادت کَران خیر بہٕ ہَسا وَنے ژےٚ پَتہٕ اَمِچ دٔلیٖل فِلحال وَنے بہٕ یُس یہِ چھُ چوٗنٛکہِ اَسہِ سُہ چھُ آسان اَسہِ ایز یوٗ ہیو چٔرچٕس ییٚتہِ بہٕ تُہٕنٛدِس شہرَن منٛز چھِ سینِگاکٕس آسان عیٖسایَن ہِنٛدۍ عبادت گاہ تِتھَے پٲٹھۍ چھِ دیر مُسلِم پٕلیس آف ؤرشِپ وَٹ وی کال مَسجِد اَسہِ اوس آسان پانٛژھِ بَجہِ نٮ۪ماز پَرنہِ گژھُن کَنفرٛیشَن فرٛیَرس وَیَر پُوَر رِچ یَنٛگ اولڈ سٲری چھِ غریٖب أمیٖر ٲسِن ییٚمہِ قٕسمُک آسہِ سٲری چھِ اِکوَٹہٕ رٔلِتھ نٮ۪ماز ٲسۍ پَران دوٚپ یا دیٹٕس گُڈ مےٚ دوٚپ وۄنۍ یُس زَن یہِ چھُ یوٗنو دَ پٔرسَن ہی اِز کالِنٛگ اَس ٹُو دَ پرٛیَر یہِ ہَسا چھِ أسۍ نٮ۪مازِ خٲطرٕ بُلاوان اِز اِٹ دیٹ مَس یَس مےٚ اوس بہٕ ہَسا وَنان ژےٚ یہِ کیٛاہ چھُ وَنان دوٚپُن وَے اِز اِز شاوٹِنٛگ وَے اِز اِز شاوٹِنٛگ سو لاوُڈلی مےٚ اوس بِکاز ہی اِز ناٹ شاوٹِنٛگ ہی اِز سِمپلی کالِنٛگ اَس ہی اِز کالِنٛگ می ہی اِز کالِنٛگ ایٚوریبڈی اٮ۪راوُنٛڈ یۄس أسۍ سارنٕے ٲس ناد دِوان آلو کَران ؤلِو تُہۍ تہِ بہٕ وَنے وۄنۍ یہِ کیٛاہ دوٚپُن وَٹ اِز یہِ کالِنٛگ مےٚ حظ بوٗزِو یہِ کیٛاہ چھُ وَنان ہی سیز اللہ اکبر دِس میٖنٕز گاڈ اِز گرٛیٹٮ۪سٹ گاڈ اِز گرٛیٹٮ۪سٹ ہی شَل رِپیٖٹِڈ فور ٹایمٕز رِیَلی مےٚ یہِ چھُ یہِ وَنان خۄدا ساروی کھۄتہٕ تھوٚد تہٕ بوٚڑ چھُ خۄدا مےٚ اوس تَمہِ پَتہٕ سُہ وَنہِ وَنان چھُ دۄیہِ لَٹہِ اَشد اللہ الہ الا اللہ اَڈ بی آی بِیَر وِٹنٮ۪س دیٹ دیر نو گاڈ اَدَر دین اللہ وَن گاڈ اینڈ وی شُڈ ؤرشِپ ہِم ایلون یہِ ہَسا چھُ وَنان یہِ خۄدایہِ سِوایہِ چھُنہٕ کٕہٕنۍ تہِ معبوٗد اس لیے پَزِ اَسہِ تٔمۍ سٕنٛزٕے عبادت کَرٕنۍ ؤلِو تٔمۍ سٕنٛزٕے عبادت کَرنہِ یِیِو یہِ رَلو مےٚ تشریٖحن اَتھ سۭتۍ تہٕ رِیَلی یوٗ مُسلِم سٔمِس یہِ چھُ وَنان أسۍ تہِ خۄدایہِ سِوایہِ چھُنہٕ کٕہٕنۍ تہِ ہِز گرٛیٹٮ۪سٹ تٔمِس سِوایہِ چھُنہٕ عبادتَس لایق کَم جان تہٕ اَمہِ پَتہٕ ہَسا وَنہِ بیٛاکھ کَتھ اَشہد اَن محمد رسول اللہ صلی اللہ علیہ وسلم یہِ ہَسا وَنہِ آی بِیَر وِٹنٮ۪س دیٹ محمد اِز دَ میسینجَر آف اللہ دیٹ اَتھ کوٚر مےٚ ٲٹھَن ایڈ پنٛنہِ طرفہٕ تشریٖحن مےٚ دوٚپ یہِ ہَسا وَنان چھُ وۄنۍ دۄیہِ لَٹہِ کہِ بہٕ چھُس گَوٲہی ییٚمہِ کَتھِ ہِنٛز دِوان کہِ محمد صلی اللہ علیہ وسلم چھُنہٕ خۄدا کینٛہہ تہِ بٔلکہِ خۄداے سُنٛد رسول تہٕ اِسلیے ؤلِو یِیِو تٔمۍ سٕنٛز پیغام سۭتۍ لبیک کَران تہٕ سَپدِو شامِل اَمہِ پَتہٕ وَنہِ حیا علیہ صلاح کَم کَم ٹُو جوین فرٛایَرس یِیِو نٮ۪ماز پَرنہٕ خٲطرٕ اَمہِ پَتہٕ وَنہِ دۄیہِ لَٹہِ حیل الفلاح کَم ٹُو دَ پاتھ آف پرٛوسپیرِٹی یِیِو تُہۍ اَبدی خوشحٲلی ہِنٛدِس عبادتَس کُن تہٕ اَمہِ پَتہٕ وَنہِ بیٚیہِ اللہ اکبر گاڈ اِز گرٛیٹٮ۪سٹ گاڈ اِز گرٛیٹٮ۪سٹ لا الہ الا اللہ دیر اِز نَن وور دِ آف ؤرشِپ ایٚکسیپٹ وَن گاڈ اِز اِٹ ریلی دِس یہِ چھُ مےٚ دِس اِز دوٚپُن دِس اِز گرٛیٹ آی ڈی نو اِٹ ٹِل ناو سوری برٛدَر اِٹ اِز ناٹ یُوَر پرٛابلِم آنلی موسٹ آف آس ڈونٛٹ نو دِس اِٹس میٖنِنٛگ مےٚ اوس اَسہِ مُسلمانَن منٛز چھِ 90% یِمَن نہٕ نٮ۪مازِ ہُنٛد اَذان ہُنٛد معنی پَتہ چھِ تہٕ ژےٚ کَتہِ گژھِ آسٕنۍ پَتہ دوٚپُن نو نو بڈی ڈِ ٹٮ۪ل مےٚ سو فار اَسہِ ہَسا تَتہِ کیٛاہ سُہ سۄ مُسلِم تہِ ڈانٛٹ بَے آی ڈِن نو اِٹ تہٕ مطلب چھُ یہِ چھُ اگر یہِ نٮ۪مازان ہُنٛد مطلبٕے تَرِ اَسہِ فِکرِ گۄڈٕ پانَس تَمہِ پَتہٕ تَرو أسۍ باقٕیَن فِکرِ یہِ کُس میوٗٹھ تہٕ مٔدُر پیغامہ چھُ یہِ کِتھ پٲٹھۍ چھِ دعوت یہِ دیٖن یا اَذان چھُنہٕ بُلاوُن تَتھ نٮ۪مازِ کُن یوت بُلاوُن یہِ چھِ دیٖنَس کُن دعوت دِنۍ یہِ کۭژاہ خرٕد انگیز کلمات چھِ مُتٲثر کُن کلمات یِم زَن اِسلامَن ہیٚچھنٲومٕتۍ چھِ اَتھ کُس ہیٚکہِ ٹھٹھ اَتھ منٛز ؤنۍتو اَتھ منٛز کُس چھُ مزاقُک کٔلمہٕ بٔلکہِ أمِس میٲنِس کرٛسچَن دوستَس تہِ گٔے واریاہ اُلجَن دوٗر زَن گۄڈٕنٮ۪تھ ؤنِو اچھا مُسلِمَس ہُہ ؤرشِپ محمد یہِ چھا تِمَے مُسلِم ییٚتہِ روزان یِم زَن محمد صلی اللہ علیہ وسلم ؤرشِپ کَران چھِ ییٚلہِ أمِس پانَے تُل فِکر اَذانہِ سۭتی کہِ أسۍ ٲسۍ وَنان أسۍ چھِ گَوٲہی دِوان یا بہٕ چھُس گَوٲہی دِوان کہِ محمد صلی اللہ علیہ وسلم خۄدا چھُنہٕ بٔلکہِ چھُ خۄداے سُنٛد بنٛدٕ تہٕ بیٚیہِ خۄداے سُنٛد رسوٗل صلی اللہ علیہ وسلم تہٕ أتھۍ چھِ وَنان کہِ وایزانادے تھوٚمُت اَسہِ صلح ییٚلہِ تُہۍ نٮ۪مازِ خٲطرٕ پُکاران چھِ وٕنکٮ۪س چھِنہ دُنیاہَس منٛز کُنہِ جایہِ فِطرٕ تہِ ہِندُستانَس منٛز باقٕیَن منٛز فِطرٕ تہِ فساد گژھان کُنہِ ساتہٕ اَذان ہِنٛز بُنیادَس پٮ۪ٹھ تَتھ کیٛاہ وجہ چھُ
تِمن چھِنہٕ پَتہٕے اَذان گٔے کیٚنٛہہ، تِمن چھُ باسان ذرا یہِ گوٚو ذرا یہِ ما چھُ جنٛگُک تہٕ جہادُک اعلان، ؤلِو یہِ وۄنۍ جمع کٔرِو جہاد. وۄنۍ پرٛژھن تِم کٲنٛسہِ مےٚ ہیٚس مُسلمان سُہ اَسہِ وَن تہٕ یہِ کیٛاہ چھُ وَنان، تٔمِس ییٚلہِ نہٕ پانَس پَتہٕ ٲس تہٕ تَمیُک نٔتیٖجہٕ چھُ یِم چھِ أسۍ دیٖن نِش دوٗرِ تہٕ باقٕیَن نِش چھِ أسۍ دیٖنُک پیغام ہٮ۪کان واتنٲوِتھ. ییٚتہِ نَس یِوان بیان کَرنہٕ وَیزا نادے تہٕ مِلہِ صلح، اَمہِ موٗجوٗب ییٚمہِ ساتہٕ تُہۍ نمازِ خٲطرٕ آواز دِوان چھِو پُکاران چھِو، یہِ تخصوا حُضوا وَلہ عبا، یِم چھِ تَتھ بَناوان اَسُن تہٕ بیٚیہِ گِنٛدُن. تہٕ آز چھُ تعجُب، آز چھِنہٕ تِمَے یوت اَسُن گِنٛدُن بَنان، آز چھِ أسۍ مُسلمان پانہٕ اَذان تہٕ بانٛگہِ تہٕ نٮ۪مازِ اَسُن گِنٛدُن بَناوان. ذالِکا بیان قوم اللہ یعقلون، یہِ چھُ اَمہِ سبہٕ تِکیٛازِ یِم چھِ تِم لُکھ یِم نہٕ عقلہِ کٲم ہٮ۪نہٕ وٲلۍ چھِ. کُل اے رسول صلی اللہ علیہ وسلم، تُہۍ فرمٲیِو یِمَن یا اہل الکِتاب، اے اہلِ کِتاب، حل تَن کِمونہ مِنا، کیٛاہ تُہۍ چھُوا اَسہِ سۭتۍ ضِد تہٕ عداوت اَمی وجہ کِنۍ؟ خطا چھُ اَسہِ اَکوے، سُہ گوٚو اَن آمن نبی اللہ، اَسہِ چھُ ایٖمان اوٚنمُت اللہ تعالیٰ پٮ۪ٹھ. وَما اُنزِلا علیہ نہ، بیٚیہِ تَتھ پٮ۪ٹھ یہِ کیٛاہ سا اَسہِ کُن نٲزِل آو کَرنہٕ. وَما اُنزِلا مِن قبل، بیٚیہِ کیٛاہ سا اَمہِ برونٛٹھ نٲزِل سَپُد. تُہۍ ؤنۍتو عدالتَس لایق کیٛاہ چھُ؟ یُس نا محبتُک شفقتُک پیغام تہٕ اَمُن تہٕ عالمی برادرَن اَکھ پیغام، کیٛاہ تۄہہِ چھُوا اَسہِ سۭتۍ عداوتُک یا ضِدُک وجہ یِہوٚے کہِ اَسہِ چھُ ایٖمان اوٚنمُت اللہ تعالیٰ ہَس پٮ۪ٹھ، بیٚیہِ تَتھ پٮ۪ٹھ یہِ کیٛاہ سا اَسہِ کُن نٲزِل سَپُد محمد صلی اللہ علیہ وسلم ذٔریعہٕ، بیٚیہِ تیُتُے یوت بٔلکہِ تَتھ پٮ۪ٹھ یہِ کیٛاہ سا اَمہِ برونٛٹھ نٲزِل سَپُد. وَننہٕ اَکثر حُکُم فاسِقُن، پٔزۍ پٲٹھۍ چھُو تُہۍ اَکثر نافرمانٕے فاسِق زِ تُہۍ چھُو نہٕ ہٮ۪کان یہِ حقیٖقتٕے سَمجِتھ. کُل اے نبی صلی اللہ علیہ وسلم، تُہۍ فرمٲیِو یِمَن حل اُنبیکُم بہِ شرمِن ذالِکُم، کیٛاہ وَنو ذالِکہ، کیٛاہ وَنو بہٕ اَمہِ کھۄتہٕ بَدتر کیٛاہ چھُ؟ یعنی تُہۍ چھُوا سَمجان یِہوٚے ضِدُک عداوتُک بٲیِس اَسہِ چھُ ایٖمان اوٚنمُت اللہ تعالیٰ ہَس تہٕ بیٚیہِ اللہ تَتھ پیغامَس پٮ۪ٹھ چھُ اَسہِ کُن نٲزِل سَپُد، بیٚیہِ اللہ تعالیٰ سٕنٛز ذاتَس تٔمۍ سٕنٛدِ رسوٗلَن پٮ۪ٹھ؟ بہٕ وَنو تۄہہِ اَمہِ کھۄتہٕ کیٛاہ چھُ یُس زَن پٔزۍ پٲٹھۍ بَدتر چھُ، یُس زَن اِنتِہٲیی مطلب حیران کُن چھُ. سُہ گوٚو ذالِکہ مَصوٗبَتَن اِنَّ اللہ، اللہ تعالیٰ ہَس نزدیٖک یُس زَن اَنجام لِحاظہٕ سٮ۪ٹھاہ بَدتر، سُہ گوٚو مَلعَنَہُ اللہ، ییٚمِس پٮ۪ٹھ اللہ تعالیٰ لعنت کٔر، یعنی یُس زَن اللہ تعالیٰ ہَن رحمت نِش دوٗر کوٚر. وَغَدِبَ عَلَیْہِ، بیٚیہِ ییٚمِس پٮ۪ٹھ اللہ تعالیٰ ہَن غضب کوٚر، سُہ چھُ سُہ طٔریٖقہٕ اِختیار کَرُن چھُ بَدتر، نہ کہِ یہِ خۄداے سُہ اَمنہٕ کِس پیغامَس کُن یُن. وجہ عالمیٖن ہُمل کِرادت وَل خنازیٖر، بیٚیہِ یِم زَن یِمو منٛز تٔمۍ بَنٲوۍ، کیٚنٛہہ بَنٲوِن پٲنٛژھ تہِ، کیٚنٛہہ بَنٲوِن ژور تہِ، پَتہٕ وَ عبد تاغوٗت، بیٚیہِ بَنٲوِن تاغوٗت یعنی شیطان سٕنٛدِ بَندٕ بَنٲوِن. سۄ وَتھ اِختیار کَرٕنۍ چھِ بَدتر. یہِ وَتھ چھےٚ بَدتر أکِس خۄداے سٕنٛز بَندگی کَرُن، أکِس خۄدایَس پٮ۪ٹھ ایٖمان اَنُن، بیٚیہِ قۄرانَس پٮ۪ٹھ تہِ یُس اِنسانیت کٮ۪ن بُنیٲدی اَمنٕکٮ۪ن اصوٗلَن پٮ۪ٹھ ایٖمان اَنُن، تہٕ بیٚیہِ تَمام وحی الہامَس پٮ۪ٹھ یُس احمد صلی اللہ علیہ وسلم پٮ۪ٹھ نٲزِل صٲب یا تَمہِ برونٛٹھ، تَتھ پٮ۪ٹھ ایٖمان اَنُن چھا تۄہہِ باسان ضِد تہٕ عداوتُک بٲیِس؟ بٔلکہِ وٕچھِو اَنجام لِحاظ کُس طٔریٖقہٕ چھُ بَدتر تہٕ سٮ۪ٹھاہ بُرٕ. سُہ گوٚو یہِ کہِ ییٚمِس پٮ۪ٹھ اللہ تعالیٰ لعنت کٔر، یُس اللہ تعالیٰ رحمت نِش دوٗر کوٚر، ییٚمِس پٮ۪ٹھ اللہ تعالیٰ غضب کوٚر، بیٚیہِ یِمو منٛز تٔمی اللہ تعالیٰ نٕے بَنٲوۍ، کیٚنٛہہ بَنٲوِن پٔنٛزۍ، کیٚنٛہہ بَنٲوِن کھٔنٛزِ تِہٕنٛز، تہٕ بیٚیہِ شیطان سٕنٛز بَنٛد، تِہُنٛد طٔریٖقہٕ اِختیار کَرُن چھُ بَدتر. اِسلیے تَمہِ نِش کٔرِو اِجتِناب. تُہۍ چھُوا تٔتھۍ اَمنٕکِس پیغامَس، رٕتِس پیغامَس بَدتر سَمجان؟ بَدتر چھُ یہِ، یعنی اَتہِ نَس آمُت بیان کَرِ یِمَن منٛز اللہ تعالیٰ ہَن پٔنٛزۍ بَنٲوۍ کہِ کیٚنٛہہ بَنٲوِن کھٔنٛزیٖر. تہٕ پٔنٛزٮ۪ن مُتعلِق چھُ اَسہِ قۄران شریٖف سٕنٛز سورہ البقرسٕے منٛز، وَلَقَد عَلِم تُمُ الَّذِیٖنَ اَعْتَدَوْا مِنكُمْ فِی السَّبْتِ فَقُلْنَا لَهُمْ كُونُوا قِرَدَةً خَاسِئِینَ، کہِ بیٚیہِ چھُ تَتہِ یِمَن لُکَن خوٗب معلوٗم یِمو زَن یہوٗدٕ منٛز بَنی اِسرٲیل منٛز سَبتُک قانوٗن پھٕٹرو، بَٹوارٮ۪ن قانوٗن پھٕٹرو، اَسہِ ووٚن تِمَن بٔنِو تُہۍ پٔنٛزۍ، پَتہٕ بَنے تِم پٔنٛزی تاکہِ تُہۍ بٔنِو عبرتُک مقام تَمہِ وقتہٕ کٮ۪ن لُکَن ہٕنٛدِ خٲطرٕ تہٕ پَتہٕ یِنہٕ والٮ۪ن ہٕنٛدِ خٲطرٕ تہِ. یعنی تَتھ مُتعلِق چھِ مُفَسِرَن اَکھ غالِب اَکثر قٲیِل کہِ تِم ہَسا بَنے شَکلہِ تہِ پٔنٛزی، یعنی شَکلہٕ سُہ گٔے تِم تہِ تِمَن پَنٛزٮ۪ن ہِنٛزٕے، تہٕ پَتہٕ موٗدۍ ترٛیٚیہِ دۄہ یا کیٚنٛہہ دۄہ موٗدۍ تِم سٲری. تہٕ بیٛاکھ معنی چھُ یہِ تہِ آمُت بیان کَرنہٕ اَسلافَن طرفہٕ تہِ، مگر کَمٕے کیٚنٛہہ آسان، تِم چھِ وَنان مےٚ ہَسا یہِ یُس زَن پٔنٛز شَکٕل ٲس یہِ ٲس نہٕ جِسمٲنی ساخت کیٚنٛہہ، بٔلکہِ جِسم روٗد تِم اِنسانٕے ہیوٗ، مگر کھسایل گژھِ پَنٛزٮ۪ن ہِنٛدۍ سُہ گوٚو یہِ پَنٛزٮ۪ن ہِنٛزٕے مِثال چھِ، تِم چھِ نقال، تِمَن چھِنہٕ پَنٕنۍ اوٚرِجنیلٹی کیٚنٛہہ تہِ، بٔلکہِ تِم چھِ یہِ بیٛاکھ تہِ تٔتھۍ نقٕل کَران. تٔمِس ٹوپہِ گَر سُنٛد مِثال چھو تۄہہِ بوٗزمُت، ییٚمِس ٹوپہِ ٹوپہِ نِیے پَنٛزٮ۪و، پَتہٕ کِتھ وَنہِ تٔمۍ واپَس، ییٚمہِ ساتہٕ تٔمۍ پنٛنہِ أکِس ٹوپہِ تہِ کَش کوٚڑ تہٕ تِمو پَنٛزٮ۪و تہِ کوٚڑ کَش. تَمِچ وَنان مُنکیٖز آر ایپٕس آر دَ گرٛیٹ مِمِکٕس، تِم چھِ نقال. یِتھَے پٲٹھۍ کیٚنٛہہ چھِ وَنان نَسا چھِ مُراد کھسایل گٔے تِہِنٛدۍ پَنٛزٮ۪ن ہِنٛدۍ، یعنی اِنفرٲدِت مِٹٲے تِمَن، تِم وٲتۍ باقٕے اَقوام پَتہٕ پَتہٕ پَکان. یَتھ منٛز آز أسۍ حال چھِ، أسۍ پٔنٛزۍ، أسۍ سٲنۍ بحثِ مجموعی چھِ سٲنۍ حقیٖقت، أسۍ چھِ پٔنٛزی بَنیمٕتۍ،
کہ مغربچ نقلی کران چاہے تم ٹھیک کران تات مز کرو نا بدی تم کران اریانیت برہنگی ام پتہ باقی غلط کام پرمیسیونس تات مز اچھ وٹت جواز پود کران تن حقس من دلائل دیوان یتن من مور لائل دین دا کنگ تیند خود زیادہ مغربیت جواز فراہم کران پنجن ہن شکل عملی طور پنجی بنن تو ول خنازیر بے بنن کیسن خنزیر ات متعلق چھن قرآن شریفس من کن جائے وضاحت یہ کم آئے خنزیر یا سور بناو تو مگر اگر صحیح حدیثن من وضاحت آمز کرنے کی تھی ون اگر غور کرو مجھے پنجے محسوس سپدان اگر اس کے وقت غور کرو اگر گردت چھ مطلب یہود اک جماعت آئے بناو پنج زن آیت من نقل کر البقرچ تو خنازیر اگر مجھے سوچ ونکس مغربیت یم زن عیسائیت دعوے دار خنزیر چھ دپہ خنزیر گو جانورو من حیوانو من ساری کھوت بے شرم جانور یہ زن بد کر تمہ طریقہ تمک اس لیے تمچ اخ وجہ چھ خنزیر سن ماز کھن حرمت اخ وجہ یہ تہ امنگ ادر ریزنس اخ وجہ یہ تہ یس تم سن ماز کو صبح نہ شتت تم سی ہو یعنی بے شرم جنسیات معاملات من خاص کرت تو تمچ مثال چھ آز وچھان آز تہ انسان مغرب زد انسان یہ شکل اگر نہ بنے مگر عقل تو عملی طور سے خنزیری بنے مت یعنی بے شرمی پرمیسیونس برہنگی سوینگنگ یعنی زنان پانو میں مجلس میں تبدیل کرنا ڈانس ایک سن زنان بیس سے پھیرن تمہیں پتہ اریانیت تمہیں پتہ سٹریکنگ ننگے نیرن سڑکن پہ پھیرنے خاطر تمہیں پتہ ہوموسیکشویلٹی مردن سے تعلق زنان سے تعلق یہ نا خنزیریت تو تمہیں پتہ یوت اینمل سیکس حیوان سے جنسی تعلق یہ ونکس پران تہ وچان تہ تمہیں پتہ لو ڈالز بناؤن یعنی بٹن پین ہیرون ہالی ووڈ تو بالی ووڈ ہیروئن ہز تم انسان نما تصویر مجسم بنان تمہیں پتہ تم استعمال کرن کمہ خاطر تو تمہن بالکل سم زن قیمتن زو ساس ڈالر پانچ ساس ڈالر تمہن قیمت تمہیں پتہ بالکل تم عملی باسان تمہن جذبات تمہن تھی جسمی جسمانی ساخت آزادی تمہیں بنان یمن ست انجوائمنٹ کرنے یہ چھ خنزیریت نا یہ اس لیے مراد شاید تیت کہ اس خدا سنس قانون منحرف سپد اخلاقت نی تم جناز سہ بن پونس تہ نقال تہ بن تمہیں پتہ خنازیر یعنی یمن خنزیر سن کھسل سور سن کھسل سپد تمس ہر معاملس من موکر تہ پتہ گو خنزیر سن کم یہ سہ موکر کھان یہ گئی گئی بے شرمی بے حیائی سہس ونکس وچان دنیا پہ غلب تمہیں پتہ دم چیز گو ناپاک کھیون یعنی حلال تو حرام بغیر شراب بنان مجھ میو رس آن مشروبات آن تم ٹھکراؤن تمہیں پتہ الکوہلک ڈرنکس انٹاکزکینٹس یم زن مضر تمہیں پتہ حلال تو حرام کھانا تمیز سود خری من ملوث سپدن سہ خصلت خنزیری خصلت و عبد تاغوت بیم زن بنے تاغوت تاغوت مطلب گو خدا بغیر یم سن بندگی اختیار کرنے سے شیطان ابلیسیت عبد تاغوت بی تاغوت بند الائک شرم مکانہ یہ مقام لحاظ بدتر جائے و عدل عن سوائے سبیل تو بیس وت ڈل لحاظ یہ بدتر یعنی یم گئی تم لوگ سیز وت نش ڈلم تو گمراہ گمت و ادا جا اوکم یہد حال اے نبی صلی اللہ علیہ وسلم سات تہ کن قالو آمنا تمہ سات ونان اسون ایمان وقت دخلو بالکل حالانکہ ایوان تم کفری ہت یعنی باقی ایجنٹس پہ تہذ مجلس من ان خاطر ایمان اقرار کرنے خاطر صرف زبانی اقرار نت وقت دخلو بالکل وہم قد خرجو بھی ایوان تہذن مجلس میں داخل سپدان کفر ہت نیران تہ کفری ہت واللہ عالم و بما کانوا یکتمون تو اللہ تر زانان یہ کیا تھا چھپاوان یعنی منافقن ہند حال بیان کر و ترا کثیر منہم یہ ساری اون فی الاسم والعدوان تو چھک وچھان یہ من اکثر دو دو آسان کران تگ دو چھ من دہس صبح شام گسان کت من جد جہد تگ دو کران گنہن من تو بی سرکشی تو ظلم تو زیادتی جبر قہر تو بی و اقلی ہم سخ بی حرام خوری من حرام کھنس من پوز تو اپوز تو حلال تو حرام قیود مسترد کرت صرف کھنس من یڑ برنس من حیوانن ہند پاٹھ حرام جانور ہند پاٹھ اچھا تھی من لبی سا مکان یا من کوتا بر یہ کیسا یہ عمل کران لو لگان ہا ہم ربان والا احبار تو کیاز چھن یہند علماء یہند مشائخ من اہل کتابن ہند یمن منح کران ان قولی ہم الاسم و عقلی ہم سود یہ ات اپوز وننس پیٹھ تو بے حرام خوری پیٹھ کیاز سمت تمن منح کران یہ تیزن کتابن منزو چامت حرام مکھیو غلط مکھیو بے شرمت بے حیی مز مصب دی ملاویز یہند
علماء مشایخ تہ رحبر تہ درویش تہ پیر کیازِ چھِنہٕ یِمن اتھ پٮ۪ٹھ منع کران لبیس مکان ویژھناوُن کوتاہ بُرٕ چھُ یِہِنٛدۍ کرتوٗت یِم زن یِم پننہِ زندگی منٛز ورتاوان چھِ یعنی اتھ منٛز چھِ پٔزۍ پٲٹھۍ اگر غور کرو یِمن آیاتن منٛز سانہِ خٲطرٕ آز مغربس پتہٕ أچھ ؤٹِتھ پکُن پنُن انفرٲدیت ختم کٔرِتھ تِہنٛزِ بے شرمی بے حیٲیی ہُنٛد طٔریٖقہٕ سوٗد خٔریٖن طٔریٖقہٕ اختیار کرنس اکھ بالکُل دِل نِشیٖن پیرایس منٛز نِشاندِہی آمٕژ کرنہٕ اللہ تعالیٰ تھٲیِن اسہِ یِمن فِتنو نِش محفوٗظ صدق اللہ العظیٖم و صدق رسولُ النبی الکریٖم الحمدُ للہ رب العالمیٖن